اچھا، تہٕ ژٕ وَن تہٕ مےٚ میٛانہِ یارِ جٲنیا، ژےٚ کَتھ پٮ۪ٹھ بُلوتھَس بہٕ یور فوری طور؟ آ، کیٛاہ وَنَے ژےٚ بہٕ یارٕ؟ گۄڈٕ چھُس نہٕ مَنٕے کَران ژےٚ سۭتۍ کَتھ کَرٕنۍ، ژےٚ چھُے تٔمِس میٛانہِ پارٹی کٔرمٕژ فرٛٮ۪نٛڈ رِکوٮ۪سٹ کیٛاہ؟ ہَتہٕ ژےٚ کیٛاہ گوٚو ہیو؟ مےٚ نا کٔرٕس نہٕ۔ او، کٔرمٕژ چھَس، کیٛاہ چھُکھ وَنان کٔرمٕژ چھَم نہٕ؟ وارٕ کارٕ وٕچھ مےٚ کٔرمٕژ چھِ تٔمِس۔ اَکھ وَنَے بہٕ، مےٚ کٔر نہٕ تٔمِس فرٛٮ۪نٛڈ رِکوٮ۪سٹ کینٛہہ۔ بیٛاکھ کَتھ چھے، یِمَن اٮ۪کاوُنٛٹَن پٮ۪ٹھ یِمَن ٲسۍ نہٕ کَران بَروسہٕ کینٛہہ، یِم چھِ آسان فیک اٮ۪کاوُنٛٹ، بوٗزتھا؟ خبر چلو، کر یِم صبر۔ کَرنی کھارِ ذٔلیٖل۔ سُہ نا چھُ فیک اٮ۪کاوُنٛٹ، مُلہٕ مُنجے زانَکھ بہٕ تِم۔ سُہ چھُ مُلہٕ مُنجے، مُلہٕ مُنجے، سُہ آسہِ لاسٹَس ہاکہٕ مُنٛڈو، یہِ کیٛاہ یَڑو؟ کٕننونَکھ نہ ہاکہٕ مۄنٛجہِ پَتہٕ ؤنۍ زِ۔ او، مےٚ چھِ گژھان مُشکِل، سُہ حظ چھِ زُو لَگان۔ او، تَلہٕ زُو چھے لَگان، مَس کَران یِم کَتھٕ۔ او، تَلہٕ نیر گژھ، ژٕ وَ پنٛنہِ وَتہِ، بہٕ وَ پنٛنہِ وَتہِ۔ نیر۔ میرے دل کی یہ دعا ہے، کبھی دور تو نہ جائے، تیرے بنا وہ جینا وہ دل کبھی نہ۔ یہِ یار میون کیٛاہ سا کوٚر کٔمۍ تام فیک I D دربدر۔ أمۍ پھِر مےٚ بُتھ، پگاہ پھِرِ مٲلِس ماجہِ۔ اہن ذلیلا سونٛچ، ہتو یِمو چھِ فیک I D آسان۔ وۄنۍ تارے ژےٚ بہٕ فِکرِ، یہِ کیٛاہ چھُ آسان۔ بہٕ بناوٕ وۄنۍ فیک I D اکھ، أمِس ترِ پانے فِکرِ یہِ کیٛاہ چھُ آسان، أمِس گژھِ ہُمۍ سٕنٛدۍ تہِ تسلی۔ I D گٔے تیار، وۄنۍ گوٚو ناو کیٛاہ تھاوٕ بہٕ؟ آز چھِ گۄڈٕ یِمو کھریو تُل یَتھ پھکھ، أڑۍ تھاوان اینجل، أڑۍ تھاوان اینگل۔ یِم ناو بوٗزۍ، بہٕ تھاوَے ٹرٛنٛگل، ٹرٛنٛگل زویا۔ اوہو، فرٛٮ۪نٛڈ رِکوٮ۪سٹے چھِ آمٕژ۔ ٹرٛنٛگل زویا؟ تٔمۍ موجے لگیو خۄدایا، بہٕ کَرے ایٚکسیٚپٹ کھۄرٕ سۭتۍ۔ تٔمۍ لگیو۔ شُکُر خۄدایَس کُن، آز ترٛیم دِلَس کھاے واے۔ اگرے أمۍ میسیج کٔر، بہٕ چھُس ناکابہِ محض۔ بہٕ کُس جواب دِمہٕ أمِس، ہہ؟ اوہو ہو، سیوٚدُے لگایے لٮ۪گَر بال ترٛےٚ۔ اما وۄنۍ کیٛاہ کَرٕ بہٕ؟ ہاے پروردگارا، وۄنۍ چھُ یہِ نِکھرِ نیوٗ وَرُق، مےٚ باسان اَمی پٮ۪ٹھ لیکھَس بہٕ کینٛہہ۔ یہِ وۄنۍ چھُس تہِ چھُس، یہِ چھُس تہِ چھُس، بہٕ لیکھَس یی۔ تُل سا، نیر پِشراو خۄدایَس۔ برباد کَنَے چھُ سوٗزمُت میسیج۔ تیری رنگت کالی کالی، تیری صورت بھولی بھالی، اڑنے والی ڈالی ڈالی، بٔنۍ کِنۍ شور مچانے والی۔ اما پوٚز، قٲدرو، أمۍ سوٗزمٕژ کیٛاہ بلاے چھِ یہِ؟ مےٚ نے پانہٕ باسیو یوٗتاہ کرٛہُن زا، ییٖژاہ مےٚ أمۍ بے عزتی سوٗزمٕژ چھِ۔ تہٕ بہٕ تہِ ترٛاوٕ تھا، گۄڈٕ کَرَے رِچارٕج، ترٛاوٕ 399۔ اوہو ہو، گوٚو ٹرٛنٛگلہِ کٔر میسیج، آہا۔ یہِ کیٛاہ رِچارجا چھُن لیوٗکھمُت 360 کیٛاہ تام؟ تہ یہِ چھِ پھِرِتھ فون، ہاے ہاے۔ اَتہِ یِمَن مُڑٕ اِنسانَن۔ گوٚو 399، گوٚو جِیو ایٖزی رِچارٕج۔ ہَتَے ٹرٛنٛگلہِ، نہ چھِ مےٚ ژٕ وٕچھمٕژ نہ کینٛہہ۔ گۄڈٕ کَرٕ نا بہٕ کٲم، گۄڈٕ کَرٕ بہٕ وایِس رِکاڈِنٛگٕے تَلَے۔ گۄڈٕ سوز تۄہہِ نمبر پَنُن۔ تُل سا۔ تٔمۍ حدٕ پھلٲنۍ سوٗز کیٛاہ تام میسیج۔ نمبر۔ پانہ دِمہوسٕے، لاگہوس حالا کوٗڑ۔ أمِس تُلہٕ بہٕ درٛوڑ، رَٹھ نمبر۔ یِہوٚے کرٛٮ۪وان ہیوٗ گوٚو۔ اوہو، فون نمبرے آو۔ گۄڈٕ کَرَے بہٕ تیٚلہِ فونٕے أمِس ٹرٛنٛگلہِ۔ السلام علیکم۔ وعلیکم السلام۔ آ، ژےٚ اوسُتھ یہِ میسیج کٔرمٕژ، یہِ رِچارٕج کیٛاہ تام، ایٖزی رِچارٕج 399۔ اَوا، اَوا، بہٕ ہیٚچِس نہٕ اور نیٖرِتھٕے نہ، اَوَے ووٚن مےٚ ژےٚ۔ اَدٕ کیٛاہ، یورٕ تہِ چھِ حالات خراب۔ وۄنۍ کَرَے بہٕ کٲم، مےٚ چھُنہٕ پانَس یِوان I نہ۔ بہٕ دَپہٕ أمِس یارَس، پے ٹی ایم پٮ۪ٹھَے سوزَے بہٕ، کینٛہہ چھُنہٕ پَرواے۔ اَدٕ حظ، سۄ گٔے مہربٲنی۔ اَدٕ سا بیٚہہ رۄبَس حوالہٕ، تُل سا۔ گۄڈٕ بوٗزِو، گۄڈٕ بوٗزِو، شامَن کٔرۍزیو فون ضروٗری۔ وۄنۍ کیٛاہ سا گوٚژھ رِچارٕج ترٛاو۔ ژٕ نِوو کاژٕ تٮ۪مبَر، مےٚ ہا گوٚو عادتھٕے وۄنۍ زنان کَتھ کَرنَس، وۄنۍ گوٚژھ رِچارٕج ترٛاوُن۔ Attention. Check the message on screen now. تہٕ میسیج آیہِ۔ 399۔ ایئرٹیل والیو تہِ چھِ کَرِمَژٕ مسیج زٕ ژور، پوٚتُس پَتَے۔ آز وٕچھُکھ نا گۄڈٕنِکہِ لَٹہِ میٛٲنِس فونَس رِچارٕج چھُ یِوان۔ بہٕ کَرٕ أمِس وۄنۍ فونٕے، بہٕ دَپَس رِچارٕج آیا کِنہٕ نہٕ۔ السلام علیکم۔ وعلیکم السلام۔ آ، رِچارٕج ووت حظ؟ اہن حظ، ووت حظ، مگر ژٕ چھُکھ مُلہٕ مُنجے گُپُن اوسمُت۔ دالہٕ ووٚتھ یا ژےٚ مےٚ وَنیٛاوُے جِیوَس ترٛاو، ژےٚ کَتھ اوسُے ایئرٹیلَس ترٛاوُن؟ نہ حظ، تۄہے کوٚروٕ أتھۍ نمبر سینڈ تہٕ مےٚ ترٛایو تٔتھۍ۔ مےٚ کَریٛاوُے ژےٚ یہِ فون کرنہٕ موٗجوٗب نمبر سینڈ، ژےٚ نَے ووٚنتھٕے پَتہٕ رِچارٕج کَتھ چھُے ترٛاوُن۔ تُل وۄنۍ کینٛہہ چھُنہٕ پَرواے، غلطی گٔے تہٕ وَلہٕ بہٕ ترٛاوَے ژےٚ وۄنۍ دۄیہِ دۄہہِ بیٚیِس نمبرَس تہِ، جِیو نمبرَس ترٛاوَے پَتہٕ۔ اَدٕ دۄن دۄہَن ژھٲنٛڈزِ نہٕ مےٚ آن لاین وان لاین کینٛہہ، بہٕ آسَے دۄن دۄہَن آف لاینٕے۔ تہٕ مےٚ ہا باسان بہٕ گژھٕ وۄنۍ سیرِ ترٛاونہِ سۭتۍ بیٚہارٮ۪ن، بہٕ ہا ترٛاوَے کالَے رِچارٕج۔ اَدٕ کینٛہہ چھُنہٕ، میوٗٹھ تھپان۔ ہیلو، اورٕ آیے مَمہٕ۔ اچھا، وۄنۍ ترٛٲوزِ تیٚلہِ کالَے، ژٕ بِہارٮ۪ن سۭتۍ گژھکھا بَستہِ وَسہِ یا کیٛاہ کَرکھا، کالَے ترٛٲوزِ رِچارٕج۔ تُل حظ، ٹھیٖک حظ چھُ، بِہِو حظ رۄبَس حوالہٕ۔ تۄہہِ گُپُن کیٛاہ پیوٚو لوگُن مُصیٖبتَس؟ ہاے خۄداے، نَے کَتھ مُژیرَس لوگتھَس۔ السلام علیکم۔ کیٛاہ ببلیا، ٹھیٖک چھُکھو؟ اہن ٹھیٖک ہو، اَصٕل پٲٹھۍ۔ وُنہِ تہِ چھُے میون ہتکھٕے نا؟ ہے یارٕ، کیٛاہ ہتکھٕے؟ بہٕ اوسُے تَمہِ دۄہ تہِ کران نصیحتٕے، آز تہِ چھُے۔ مےٚ بوٗز آز ژےٚ چھَتھ کۄس تام ٹرٛنٛگل زویا پھسٲومٕژ۔ ژےٚ چھے پتہ، اَتھ روزِ تیُتھُے۔ ہے یارٕ، شٲہی یو کران ماجہِ ہٕنٛز درٕے۔ شٲہی یو کرنایی ژےٚ یہِ ٹرٛنٛگل زویا، أمِس چھُ گۄڈَے ناو وُٹوکو ٹرٛنٛگل، ترٛوونی نہٕ سٔرکٕل نٲلٮ۪و، دِژٕے نہٕ پھٲسۍ، تیٚلہِ ؤنۍزٮ۪م تَمہِ دۄہ پَتہٕ۔ تہٕ یارٕ، ژٕ چھُکھ وَنان یی، یہِ ماے نا کٲنٛسی دۄن بٲژَن نہٕ آسان، یہِ ماے۔ اَہَن، کَتہِ آسہِ؟ وٕچھ سا، بیٚیہِ چھُکھ وَنان یی، أمۍ سٕنٛزٕے کَتھ اوسُکھ کَران۔ دِ نظر وَٹسَپَس پٮ۪ٹھ سوٗزُن بَتہٕ میوٚنٛڈ مےٚ۔ آ، سوٗز وۄنۍ مےٚ۔ زَنان کَران چھَنہٕ یی، یہِ مےٚ پَنٕنۍ یہِ کٔٹ چھِ کَران۔ سۄ ہۄکھ ژھٕنۍ تھا پَتہٕ ترٛٲوتھٕے۔ اَوا، اَوا، تٔمِس اوس ہا وٕنہِ لَچہِ دۄد۔ اچھا، وۄنۍ چھا یِہوٚے؟ آ، وٕچھان چھُکھ نا، بَتہٕ میوٚنٛڈ سوٗزنم۔ اَکھ میوٚنٛڈ کھیوٚو، گۄڈٕ دیُتُن مے۔ آ، دیُتُن یے، دیُتُن یے۔ نَے ووٚن مےٚ یا زُو پَنُن۔ آے لَگہٕ یے۔ نہ، چھے پَتہٕ زیادٕ دٔے خٲر کٔرۍزٮ۪س، دٔپۍزٮ۪س حال، أمِس گوٚژھ صحت روزُن ٹھیٖک۔ أمِس ہے چھا زیٖٹھ صحت وُمبر۔ ٹھیٖک، أمِس چھِ زیٖٹھ وُمبر۔ زیٖٹھ وُمبر، پَنٕنۍ وُمبر تہِ گٔژھ، چٲنۍ وُمبر تہِ گٔژھ أمِسٕے لَگٕنۍ۔ لَگہِ، لَگٮ۪س نا۔ شاباش، شاباش۔ لَگٮ۪س نا۔ شاباش۔ مےٚ تہِ دوٚپ، بہٕ کیٛازِ موٚٹیوس اوترٕ پٮ۪ٹھ؟ آ۔ نہ، یہِ ہا وَنیٛاو مےٚ یِتھَے کٔنۍ کھیوٚم نوٚو، ژَلان مٔنٛزۍ نیٖرِتھ پھرٛاڑ۔ چھے بَڑٕ پَے۔ بہٕ نیرَے۔ اگر بہٕ ییٚتھٮ۪ن بیوٗٹھُس، ییٚتہِ گژھِ سورُے صاف، ژٕ کیٛاہ سا کَڑَکھ مےٚ دٔگۍ دٔگۍ۔ اچھا، نیر، نیر، نیر۔ ژٕ اوسُکھ وُمرِ پھَکلانٕے، ژےٚ آیَکھ نہٕ آز تہِ ہوٚس تُلنہِ۔ نا، بَبُل کیٛاہ سا چھُ گوٚمُت سیٖریَس۔ أمِس کَرَے بہٕ فون، أمِس وَنَے بہٕ سَچٲیی، رۄپیَس 600 ٲسِس تِم کٔڑِس۔ ہیلو۔ اما یہِ کتہِ آیہِ لڑکہٕ آواز؟ لمبر تہِ چھُ صحیح۔ اما أمِس ما فون روٚٹمُت گرِکیو؟ ہیلو، تو بیربت کا؟ سُہ حظ چھُس بٕے کلندر، سخی شاہ باز کلندر۔ 650 لگٲیِم اندر، ژےٚ باسے ٲسی بہٕ سۄندر۔ تٔے برٛم دِتھ وول تھٮ۪س ہاے ناے، او ناے، نٔے فیس بُک وۄنۍ کُس چلایے، او فیس بُک وۄنۍ کُس چلایے۔ گۄڈَے سمجھایاکھ ژٕ مےٚ بایے، ہو بایے، فیک اکاونٹن سۭتۍ مو تھاو مایے، ہو مایے، مایے۔ او بایا، بہٕ وَنَے اَکھٕے کَتھ، رۄپیَس 650 تہِ کھیٚیَکھ، وۄنۍ چھےٚ مےٚ یِہوٚے گٮ۪وُن بوزُن وُمرِ۔ آ، دُبارٕ ٲسۍ فون کَران، او ترٛاو فون، ترٛاو فون۔ ہاے پروردگارا، ترٛٹھا دِژٕن دٲرِتھ یٔژ، مےٚ گٔے کرٛیٚہنیر پھیٖرِتھ، مےٚ گوٚو کاوٕ رنٛگ۔ کیٛاہ ببلیا، ژٕ کیٛازِ گوٚمسُمٕے؟ او، کیٛاہ وَنَے؟ سۄ ٹرٛنٛگل اوسُکھ نہٕ ژٕ وَنان، ٹرٛنٛگل، ٹرٛنٛگل، تٔمۍ دیُت دھوکھَے وۄنۍ۔ وۄنۍ وَن یا پوٚز کَتھ۔ تٔمۍ کھیٚیہِ رۄپیَس 650۔ سۄ وۄنۍ وَن یا پوٚز کَتھ۔ سۄ ٹرٛنٛگل چھَس بٕے، تِم رۄپیَس 650 چھی میٛٲنۍ۔ مےٚ کَریٛاو یہِ اَمہِ موٗجوٗب، مےٚ دوٚپ ژٕ لَبَکھ نصیحت۔ بوٗزتھا؟ اَہَن۔ یِم چھِ آسان فیک اکاوُنٛٹ۔ ژٕ اوسُکھ دۄہَس آسان کَران یہِ فرٛٮ۪نٛڈ رِکوٮ۪سٹ، بیٚیہِ اوسُکھ دَپان کَم چھا یِوان۔ یِم چھِ آسان یِمَے فیک اکاوُنٛٹ۔ وۄنۍ لوٚبتھا نصیحت؟ اہن اوا، مےٚ نہ مون نہٕ تَمہِ ساتہٕ چون، وَلہٕ وۄنۍ۔ ژھۄٹراو وۄنۍ، وۄنۍ لوٚبتھا نصیحت؟ اہن اوا۔ تُل سا۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، اَسہِ چھِ سٮ۪ٹھاہ اُمید یہِ آسِوٕ تۄہہِ واریاہ پَسنٛد آمُت۔ اگر پَسنٛد آو، لایِک کٔرِو، شِیر کٔرِو۔ بیٚیہِ چھِ تِمَن لٔڑکَن گُزٲرِش، یِم یِم فیک اکاوُنٛٹ بَناوان چھِ، سٲنۍ یِم کھٔرۍ کٔرِو تباہ تہٕ برباد۔